السلام علیکم ٹاٹھیو بچو، آز پرناو بہٕ ترٛیٚیِمہِ جمٲژ ہُنٛد سبق، پرنو مےٚ، یَتھ ناو ٲسۍ سٲنۍ انٛگ، یعنی کہِ سانہِ بدنٕکۍ حصہٕ۔ وۄنۍ ٲسۍ اَمِکۍ کینٛہہ سوال، یِمَے کرناو بہٕ آز۔ گۄڈٕنیُک سوال چھُ، مِثال وٕچھِتھ لیکھِو، مِثال وٕچھِتھ لیکھِو، پٔرِو لفظٕکۍ اَچھر بیوٚن بیوٚن خانَن منٛز۔ پَتہٕ چھِ بَرٕنۍ یِم الگ الگ خانَن منٛز۔ گۄڈٕنٮ۪تھ چھِ ژاپان، یعنی چھِ الگ الگ کَرُن۔ ژے، پَتہٕ چھِ لیکھُن الف، پَتہٕ چھِ لیکھُن پے، پَتہٕ چھِ لیکھُن الف، پَتہٕ چھِ لیکھُن نوٗن۔ اَتہِ گوٚو ژاپان۔ پَتہٕ چھِ چھانان، چھِ، چیٖم تہٕ دُچشم، الف، نوٗن، الف، نوٗن۔ اَتہِ گوٚو چھانان۔ پَتہٕ چھِ ژالان، ژے، الف، لام، الف، نوٗن۔ اَتہِ گوٚو ژالان۔ پَتہٕ چھِ گالان، پَتہٕ گاف، الف، لام، الف، نوٗن۔ پَتہٕ چھِ لاران، لام، الف، رے، الف، نوٗن، لاران۔ پَتہٕ چھِ گاران، گاف، الف، رے، الف، نوٗن، گاران۔ پَتہٕ چھِ ژاران، ژے، الف، رے، الف، نوٗن، گوٚو ژاران۔ یِتھَے کٔنۍ چھِ لیکھِتھ صحیح جواب لیکھِو ڈَبَن منٛز۔ تِمَن منٛز چھُ لیکھُن صحیح جواب۔ کَنو سۭتۍ چھِ، کیٛاہ چھِ أسۍ کَنو سۭتۍ کَران؟ بوزان۔ وٕچھان ما چھِ؟ ژاپان ما چھِ؟ بلکہِ چھِ بوزان۔ أچھو سۭتۍ چھِ، کیٛاہ چھِ أسۍ أچھو سۭتۍ کَران؟ وٕچھان۔ ژاپان ما چھِ؟ بوزان ما چھِ؟ بلکہِ چھِ وٕچھان۔ نَستہِ سۭتۍ چھِ، کیٛاہ چھِ أسۍ نَستہِ سۭتۍ کَران؟ کھٮ۪وان چھا؟ ژاپان چھا؟ نہ، بلکہِ أسۍ چھِ مُشُک ہٮ۪وان۔ پَتہٕ چھِ دَنٛدو سۭتۍ چھِ، یعنی دَنٛدو سۭتۍ کیٛاہ چھِ أسۍ کَران؟ لَمان چھا، پَکان چھا، ژاپان چھا؟ أسۍ چھِ ژاپان۔ پَتہٕ چھِ جواب لیکھِو سوالَن ہٕنٛدۍ جواب۔ نَس کیٛاہ کٲم چھِ کَران؟ مےٚ چھِ اَتھ یورٕ کَنٮ۪تھ جواب۔ نَستہِ سۭتۍ چھِ مُشُک ہٮ۪وان۔ پَتہٕ چھِ دَنٛد کیٛاہ کٲم چھِ کَران؟ دَنٛدو سۭتۍ چھِ ژاپان۔ پَتہٕ چھِ أچھَن ہٕنٛدۍ کیٛاہ فٲیدٕ چھِ؟ أچھو سۭتۍ چھِ أسۍ وٕچھان۔ کَنَن ہٕنٛدۍ کیٛاہ فٲیدٕ چھِ؟ کَنو سۭتۍ چھِ أسۍ بوزان۔ پَتہٕ چھِ اِنسان سٕنٛدٮ۪ن پانٛژَن أنٛدرِمٮ۪ن اَنٛگَن ہٕنٛدۍ تہٕ پانٛژَن نیٚبرِمٮ۪ن اَنٛگَن ہٕنٛدۍ ناو لیکھان۔ یِم لیکھزیو تُہۍ پانَے۔ آز گٔے یِم اَمِکۍ یِم سوال ترٛیٚیِمہِ جمٲژ ہٕنٛدۍ۔ آز گوٚو یُتُے۔ السلام علیکم۔